یِم چھِ در صٲب۔ یِم چھِ در صٲب۔ در صٲب چھِ سٲنۍ ہمسایہِ۔ در صٲب چھِ سٲنۍ ہمسایہِ۔ یہِ چھِ روٗپا جی، در صٲبٕنۍ زنانہٕ۔ یہِ چھِ روٗپا جی، در صٲبٕنۍ زنانہٕ۔ یِم چھِ دۄشوے سٮ۪ٹھاہ شریٖف۔ یِم چھِ دۄشوے سٮ۪ٹھاہ شریٖف۔ در صٲب چھِ ڈاکٹر۔ در صٲب چھِ ڈاکٹر۔ رمیش چھُ یِہُنٛد نیٚچُو۔ رمیش چھُ یِہُنٛد نیٚچُو۔ شیٖلا چھِ یِہٕنٛز کوٗر۔ شیٖلا چھِ یِہٕنٛز کوٗر۔ اُما چھِ رمیش سٕنٛز زنانہٕ۔ اُما چھِ رمیش سٕنٛز زنانہٕ۔ رمیش چھُ بینک منیجر۔ رمیش چھُ بینک منیجر۔ اُما چھِ کالجہِ لیکچرار۔ اُما چھِ کالجہِ لیکچرار۔ سوہن چھُ رمیش سُنٛد دوست۔ سوہن چھُ رمیش سُنٛد دوست۔